السلام علیکم دوستو۔ دوستو، اُمید چھِ تُہۍ ٲسِو سٲلِم ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، تۄہہِ آسیو زَن پَتہ، سانہِ کٔشیٖرِ منٛز چھِ ہر دۄہ کانٛہہ نَتہٕ کانٛہہ بوٚڑ حٲدثہٕ گژھان۔ دوستو، تۄہہِ ہاوٕ بہٕ سۄ اَکھ ویٖڈیو کِلِپ، یۄس وٕچھِتھ زَن تۄہہِ دِل پھٕٹیو۔ دوستو، سۄ واقعہ چھُ آمُت پنجابَس منٛز۔ تَتہِ چھِ سانہِ کٔشیٖرِ ہٕنٛدۍ کورِ ٲسمٕژ پَران۔ دوستو، تُہۍ وٕچھِو تِمَن سۭتۍ کُس ظُلُم چھُ یِوان کَرنہٕ۔ دوستو، تُہۍ وٕچھِو سۄ ویٖڈیو کِلِپ۔ تَمہِ برونٛٹھ چھُو تۄہہِ اَکھ رِکویسٹ یِوان کَرنہٕ، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، مہربٲنی کٔرِتھ کٔرِو سٲنۍ چینل سبسکرایب، تِکیٛازِ واریاہ بٲے بیٚنہِ چھِ چینلہِ پٮ۪ٹھ یِوان، ویٖڈیو تہِ چھِ وٕچھان، مگر سبسکرایب چھِنہٕ کَران کینٛہہ۔ دوستو، تُہۍ وٕچھِو سۄ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ دوستو، وٕچھِو زَن تۄہہِ ویٖڈیو کِلِپ۔ دوستو، تۄہہِ وٕچھِو کُس ظُلُم چھُ یِوان یِمَن سۭتۍ کَرنہٕ۔ دوستو، تُہٕنٛز کیٛاہ راے چھِ اَتھ منٛز؟ پَنٕنۍ راے ؤنۍزیو کمٮ۪نٛٹ سیٚکشَنَس منٛز ضروٗری۔ خدا حافظ۔